ڈیئر اسٹوڈنٹس، آج ہمارا ٹاپک جو ہے، آج ہم دیکھیں گے پرنسپل آف سیگریگیشن یا لا آف سیگریگیشن بھی جس کو بولتے ہیں۔ پٔتمِس کلاسَس منٛز وٕچھو أسۍ the law of dominance, یعنی مینڈل سُنٛد یُس لا آف ڈومِننس اوس، أمۍ ووٚن کہِ ییٚلہِ زَن زٕ کنٹراسٹنگ فیکٹٲرس آسان چھِ، تِمو منٛز چھُ اَکُے گژھان ایکسپریس أکِس اِنڈِوِجوَلَس منٛز، تہٕ یُس یہِ ایکسپریس گژھِ، تَتھ چھِ أسۍ وَنان dominant character, while the one which does not show its effect، تَتھ چھِ أسۍ وَنان ریسیسِو۔ یُس نہٕ ایکسپریس گژھِ کِہیٖنۍ، تَتھ چھِ أسۍ وَنان ریسیسِو، یُس ایکسپریس گژھِ، تَتھ چھِ أسۍ وَنان ڈومِننٹ۔ تَتھ منٛز وٕچھ اَسہِ، ییٚلہِ زَن تہِ اَسہِ ٹرٛوٗ برٛیڈ پلانٹس، ییٚلہِ زَن تہِ زٕ پلانٹس یِم کرٛاس کٔرۍ مینڈلَن، یعنی ٹال اینڈ ڈِوارف، اَتہِ چھُ گژھان ایکسپریس ٹال کیریکٹرٕے۔ ٹال چھُ آسان اَتہِ ڈومِننٹ کیریکٹر تہٕ ڈِوارف گوٚو اَتہِ، یہِ ہسا یہِ ریسیسِو کیریکٹر۔ یِتھَے پٲٹھۍ وٕچھ مینڈلَن کہِ یِم زَن یہِ باقی کیریکٹٲرس ٲسۍ اَتھ پی پلانٹس منٛز، اَتھ منٛز وٕچھ أمۍ یُس سیٖڈ شیپ ٲس، تَتھ منٛز اوس راوُنٛڈ سیٖڈ ڈومِننٹ، رِنکلڈ اوس ریسیسِو۔ یِتھَے پٲٹھۍ سیٖڈ کَلرَس منٛز چھُ yellow seed dominant, yellow colour, تہٕ گرٛیٖن سیٖڈ کَلر اوس ریسیسِو۔ یِتھَے پٲٹھۍ وٕچھ یِم باقی کیریکٹٲرس یِم أمۍ نی اَتھ منٛز، یعنی لینٛگتھ نی أمۍ، فٕلاوَر پُزِشَن نی أمۍ۔ فٕلاوَر پُزِشَن منٛز ایکشل فٕلاوٲرس ٲسۍ dominant to terminal flowers, pod colour وٕچھ أمۍ، گرٛیٖن پاڈ اوس dominant to yellow pod, pod shape وٕچھ أمۍ، اِنفلیٹِڈ پاڈ اوس ڈومِننٹ ٹُو رِنکلڈ پاڈ۔ تہٕ اَمہِ پَتہٕ دیُت أمۍ بیٛاکھ، یعنی لا، یعنی principle of segregation, purity of gametes۔ یہِ سیگریگیشن چھُ وَنان کہِ ییٚلہِ زَن تہِ أسۍ زٕ، a pair of contrasting factors یا allelomorphs or genes، ییٚلہِ یِم brought together in a hybrid heterozygote، تہٕ یِم چھِنہٕ گژھان مِکس اَپ یا بلینڈ کِہیٖنۍ، مگر یِم چھِ گژھان، they simply associate themselves and remain together۔ تہٕ یُس بیٚیہِ زَن گیمیٹ فارمیشن چھِ گژھان، یِم چھِ گژھان separate at the time of gamete formation۔ تہٕ یہِ سَمجھنہٕ خٲطرٕ چھُ اَسہِ نیُن اَکھ mono hybrid cross. For example, اگر أسۍ اَکھ مونو ہایبرِڈ کرٛاس نِمو between plants bearing axial flowers and pea plants bearing terminal flowers۔ أسۍ نِموکھ زٕ کُلۍ، یعنی أکِس منٛز یَتھ منٛز زَن ایکشل فٕلاوٲرس آسان چھِ، بیٚکِس منٛز یَتھ زَن یِم ٹٔرمِنَلَس پٮ۪ٹھ چھِ آسان یِم فٕلاوٲرس۔ اگر زَن یِم پیور ویرایٹیٖز أسۍ کرٛاس کَروکھ، یُس گۄڈٕنِچ جَنریشَن چھِ آسان، F1 generation, heterozygote hybrid is produced۔ اَتھ منٛز چھُ اَکھ ہایبرِڈ نیران، یَتھ زَن تہِ جیٖنوٹایپ چھُ آسان AA، یعنی یِم سٲری چھِ آسان وِد ایکشل فٕلاوٲرس، مگر یُس یِہُنٛد جیٖنوٹایپ آسہِ، سُہ آسہِ کیپٹل اے اینڈ سمال اے۔ تہٕ وۄنۍ ییٚلہِ یِم پانہٕ ؤنۍ کَروکھ کرٛاس، یِم ہیٹیروزایگوٹس یا ہایبرِڈس، تہٕ یُس زَن F2 جَنریشنَس منٛز، یعنی سیکنڈ جَنریشنَس منٛز یِم اَتہِ پلانٹس آسَن، تِمَن چھُ آسان ویرایٹیٖز، یعنی اَتہِ چھِ آسان ترٛےٚ plants with axial flowers and one plant with a terminal flower، یعنی ریشو چھُ آسان اَتہِ 3:1، یُس یَتھ شکلہِ منٛز یہِ کیٛاہ ہٲیِتھ چھُ۔ گۄڈٕنٮ۪تھ أمۍ نیوٗ، یعنی اگر أسۍ نِموکھ تِم پلانٹس یِم زَن تہِ فٕلاوَر آسَن ایکشل، terminal flowers, they are crossed with plants with axial flowers۔ یِہُنٛد جیٖنوٹایپ ہٮ۪کون أسۍ، ٹٔرمِنَل فٕلاوٲرسَن ہُنٛد جیٖنوٹایپ چھُ کہِ رِپرٛزَنٛٹ کوٚرمُت by small a small a and axial فٕلاوَرَن ہُنٛد genotype by capital A capital A۔ ییٚلہِ یِم زٕ پانہٕ ؤنۍ کرٛاس کَروکھ، یِم F1 جَنریشنَس منٛز کُلۍ آسان چھِ، تِمَن چھِ آسان سٲری ایکشل فٕلاوٲرس، یعنی تِم سٲری پلانٹس چھِ آسان وِد ایکشل فٕلاوٲرس۔ یِہُنٛد جیٖنوٹایپ، یِم چھِ آسان ہایبرِڈس، یِمَن آسہِ مگر جیٖنوٹایپ اَکھ کیپٹل اے، بیٚیہِ سمال اے۔ تَمہِ پَتہٕ ییٚلہِ یِم پانہٕ ؤنۍ بیٚیہِ کرٛاس کَروکھ، ییٚلہِ اَتہِ سیگریگیشن گژھِ، یعنی یِم گیمیٹس گژھن، during the formation of gametes، یِم اَتہِ گیمیٹس آسَن AA، بیٚیہِ آسہِ capital A small a, when these are crossed، تہٕ اَتہِ یِم اَسہِ اِن the F2 generation, یعنی سیکنڈ جَنریشنَس منٛز یِم کُلۍ آسَن، اَتہِ آسَن three plants with axial flowers، یعنی ریشو آسہِ اَتہِ 3:1۔ ترٛےٚ حِصہٕ آسَن کُلۍ یِمَن زَن تہِ ایکشل فٕلاوٲرس آسَن، اَکھ حِصہٕ آسہِ سُہ یِمَن زَن تہِ ٹٔرمِنَل فٕلاوٲرس آسَن۔ گوٚو، اَتہِ نیرِ اَسہِ ریشو 3:1۔ اَمہِ پَتہٕ مینڈلَن کٔر اَمہِ پَتہٕ سٹڈی، یعنی پلانٹس وِد، یعنی ڈاے ہایبرِڈ کرٛاس نیوٗ أمۍ اَمہِ پَتہٕ۔ آفٹر کمپلیٖٹِنٛگ، یعنی کیریکٹر پیئر سِنٛگلی، اَمہِ پَتہٕ نیوٗ أمۍ experiments with two pairs of characters simultaneously۔ تہٕ اَتہِ درٛاو أمِس، یُس أمۍ سُنٛد ریشو اوس، تَتھ ووٚن ڈاے ہایبرِڈ ریشو۔ تہٕ تَتھ پٮ۪ٹھ دیُت پَتہٕ أمۍ بیٛاکھ لا، یعنی پرنسپل یا لا آف انڈِپٮ۪نڈنٹ اسارٹمنٹ۔ سُہ وٕچھو أسۍ اِن the next class.